اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ Class 6، subject Kashmiri، date 10/8/2020۔ Topic چھُ فٲصلہٕ۔ چوٗنٛکہِ تۄہہِ چھُو یہِ أڑہن پٔرمٕژ فٲصلہٕ، اَمیُک بقایا پَرو وٕنکیٚنَس أسۍ۔ بوٗزِو، وارٕ تھٲیزیو دھیان۔ سہن تہٕ اِنسانن ووت، وارٕ تھٲیزیو، واتہِ نوٚو شال پنجرس منٛز۔ شالن دوٚپُکھ، ییٖتِس لۄکٹِس پنجرس منٛز ہیٚکہِ نہٕ یوٗت بوٚڑ سٕہہ بادشاہ وٲتِتھ کینٛہہ۔ اتھ منٛز واتہِ نہٕ یہِ کینٛہہ۔ مےٚ چھُ باسان، یہِ قٕصہٕ چھُ اَپزُے۔ مےٚ چھُ باسان، یہِ قٕصہٕ چھُ اَپزُے۔ سہن ووٚنُس، ہتو یارٕ، ژٕ وَن کیٛاہ چھُکھ؟ بہٕ وارٕ کارٕ اتھ منٛز اوسُس۔ دوٚپُس، ہے، ژٕ چھُکھ وَنان، یہِ ژٕ ووت نہٕ کِہیٖنۍ، بہٕ ہسا اوسُس اتھ منٛز وارٕ کارٕ۔ بہٕ ہسا اوسُس أتھۍ پنجرس منٛز۔ جناب، تُہۍ أژِو توتہِ پنجرس منٛز۔ دپان چھُس، تُہۍ أژِو توتہِ پنجرس منٛز۔ شال۔ تُہۍ أژِو توتہِ پنجرس منٛز تہٕ ہٲیِو کِتھ کٔنۍ ٲسِو اَتہِ بِہِتھ، اَدٕ ہٮ۪کہٕ بہٕ فٲصلہٕ کٔرِتھ۔ دَپان چھُس، تُہۍ أژِو اَتھ منٛز، اَتھ پنجرس منٛز، بہٕ ہسا وٕچھٕ تُہۍ کِتھ پٲٹھۍ۔ تران چھُوا فِکرِ؟ شاباش۔ سُہ ژاو پنجرس منٛز تہٕ بیوٗٹھ۔ سُہ ژاو پنجرس منٛز بیوٗٹھ۔ شالن ووٚنُس، بوٗزِو کیٛاہ ووٚنُس، بادشاہم، مےٚ گژھِ معٲفی دِنۍ۔ مےٚ گژھِ معٲفی دِنۍ، فرماوُن چھُ پوٚز۔ تُہۍ کون ژٔلِو؟ تُہۍ کون ژٔلِو اَمہِ پنجرِ منٛزٕ پانہٕ؟ سہن ووٚنُس، اہنُو، تہٕ اتھ ٲس نا دروازس نیٚبرۍ ہانکل۔ بہٕ ہسا آسہٕ ژوٚلمُت، اتھ منٛز ٲس یہِ دروازس نیٚبرۍ کِنۍ ہانکل۔ شالن ووٚن انسان تیٚلہِ، شالن ووٚن انسانس، تیٚلہِ سا پنجرس کر بنٛد، دِس ہانکل۔ دوٚپُس، کر سا پنجرٕ بنٛد، دِس سا ہانکل۔ بہٕ وٕچھِ، وارٕ وٕچھِ، بہٕ وٕچھِ ہا زِ بادشاہ کِتھ کٔنۍ اوس بنٛد گوٚمُت۔ اِنسانن کٔر پنجرس برس نیٚبرۍ ہانکل۔ اِنسان چھُ تۄہہِ پتہ، یہِ چھُ واریاہ خطرناک آسان۔ تہٕ قُلُف کوٚرنس، ووٚننکھ سہن، ادٕ سا وارٕ بوٗزِو۔ رو وُنہِ ہانکل تہٕ شوٹھ نیرِ نٮ۪بر۔ تُہۍ مٕژرٲیِو ہانکل، بہٕ نیرٕ نٮ۪بر۔ شالن ووٚنُس، ہتا یارٕ، ژےٚ چھی، وارٕ تھٲیزیو خیال، ژےٚ ما چھی مٮ۪نٛگہٕ ڈَجمَژٕ؟ یعنی ژےٚ ما چھی مٮ۪نٛگہٕ ڈَجمَژٕ قٲد کوٚرمُت دُشمنن چھا ییٚلہِ یَلہٕ، دُشمن چھا یَلہٕ یِوان ترٛاونہٕ؟ اِنسانن ووٚنُس، نیر مُجہِ ووٗنٛٹہٕ، نیر مُجہِ ووٗنٛٹہٕ، یَس بَلاے چھا یَلہٕ ترٛاوان؟ عقل گٔژھی، عقلہِ گژھِ کٲم ہیٚنۍ۔ سہن کوٚر زارٕ پارٕ، مگر ہُم درٛاے پانس پانس۔ یعنی سہن کوٚر زارٕ پارٕ، ہُم درٛاے پانس پانس، یہِ روٗد تَتھ منٛز بنٛد۔ تہٕ لہذا بقایا کرو انشاءاللہ أسۍ کوسچن اَمِکۍ پگاہ۔